أمِس بِچارس دِل سخت گوٚو، سخت دِلس ووٚن رحمت کہِ نبیَن، یُس سخت دِل بنیو، یُس سخت دِل بنیو، یُس سخت دِل بنیو۔ ہاے خدایا، تِم سونٛچن یِم سخت دِل گٔے۔ تاجدار فرماوان، وأبعد الناس من الله۔ وأبعد الناس من الله۔ تاجدار فرماوان، یُس سخت دِل بنیو، سُے دوٗریو خدایس نِش۔ اتھ کڑ نٮ۪بر، اتھ کڑ نٮ۪بر۔ اگر تِمو منٛز چھُکھ، تیٚلہِ چھُے نہٕ ودنہٕ ورٲے چارے۔ یہِ صبح پٮ۪ٹھ بوٗزُتھ، تیٚلہِ ؤنۍزٮ۪م با خۄدا، کُس قطرٕ گوٚوُے ہتٮ۪ن ہضم؟ یہِ ؤنۍزٮ۪م کمہِ قطرن رٔٹٕے یتھن جاے؟ تاجدار فرماوان، یُس سخت دِل بنیو، جوانو ہوش تھٲیزیو واللہ، یُس سخت دِل بنیو۔ تاجدار فرماوان، وأبعد الناس من الله۔ یہِ چھُ بوٚڑ بدنصیٖب، کیازِ یہِ دوٗریو حیٲتی منٛزٕے خۄدایس نِش۔ یہِ دوٗریو خۄدایس نِش حیٲتی منٛزٕے۔ یہِ کوتاہ دوٗریو، اتھ چھُ پریکٹیکل برونٛٹھ کنہِ۔ مےٚ کُن چھُوا؟ مےٚ کُن چھُوا؟ زن گٔیوٕ احرام گٔنڈِتھ خانہ کعبس طوافس۔ زن چھُ تِمنٕے بختہٕ بڑٮ۪ن منٛز، زن چھُ وٕنکٮ۪س روضہ رسولس تھلہِ تھلہِ وٕچھان۔ یہِ وٕچھِو۔ وۄنۍ وٕچھ پانے، یُس یہِ دوٗریو خۄدایس نِش۔ وٕچھ پریکٹیکل۔ وۄنۍ کتہِ تری ژےٚ فِکرِ یہِ دوٗریو خۄدایس نِش؟ وۄنۍ وٕچھ، وۄنۍ وٕچھ، ہاں؟ پتہٕ تھٲیزِ پننِس پانس دیٖزِ تھوڑا بہت سام، ہاں؟ أمِس چھِ پانٛژن وقتن بانگ تہِ گژھان، مگر دروازٕ نہٕ مٕژراونٕے۔ ہاں؟ چھا پوٚز؟ ؤنِو سٲری۔ أمِس چھُ پانٛژن وقتن اذان تہِ گژھان، مگر وضوٗ نہٕ کُنہِ۔ وأبعد الناس۔ تتہِ چھِ تِمے ژور پانٛژھ نظرِ گژھان۔ بہٕ چھَس دَپان، ژٕ چھُکھ نا مُسلمان؟ ژےٚ چھُے نا ناو محمد امیٖن؟ ژٕ کیٛازِ دوٗریوکھ أمہِ نِش؟ یہِ کر ژٕ سرٕ ییٚتے۔ دپ، پانٛژن وقتن دوٗریوس بہٕ خۄداے سٕنٛدِ گرٕ نِش۔ اور پتہٕ وَن پننِس پانس، مےٚ ہیوٗ بدنصیٖب کُس چھُ یُس ییٚتے دوٗریو؟ یہِ دُکان یَلہٕ ترٛاوُن چھُے ژےٚ یاد؟ ہاں؟ اَتھ باغس دوا کرُن چھُے ژےٚ یاد؟ ہاں؟ إلا الله والله أكبر. ولا حول ولا قوة إلا بالله العلي العظيم. لا إله إلا الله محمد رسول الله صلى الله تعالى عليه وسلم. الحمد لله، الحمد لله، الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له، ومن يضلله فلا هادي له. ونشهد أن لا إله إلا الله وحده لا شريك له، ونشهد أن سيدنا وسندنا، هادينا، حامينا، مولانا محمدا عبده ورسوله، صلى الله تعالى عليه وعلى آله وصحابه وسلم. أما بعد، أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. توبوا إلى الله جميعا أيها المؤمنون. وقال تبارك وتعالى في شأن حبيبه الكريم: إن الله وملائكته يصلون على النبي، يا أيها الذين آمنوا صلوا عليه وسلموا تسليما. ادباً تہٕ احتراماً سٲری درود پاک بحضور سرور کائنات صلی اللہ علیہ وسلم۔ اللهم صل على سيدنا محمد وعلى آل سيدنا محمد. أصحاب سيدنا محمد وبارك وسلم عليه. بیٚیہِ اَکہِ لَٹہِ کماو ثواب ادبُک خیال تھٲیِتھ۔ اللهم صل على سيدنا وعلى آل سيدنا محمد وأصحاب سيدنا محمد وبارك وسلم عليهم صلاة وسلاما عليك يا رسول الله، صلاة وسلاما عليك يا حبيب الله، وعلى آلك وأصحابك يا شفيعنا يوم الجزاء. ینہٕ ترٛٲوٕم غۄلٲمی تن گٔے مےٚ بدنٲمی۔ شُمار رٹ مےٚ منٛز غۄلامن، نبی تاجدار میانے۔ چشم لوسم در انتظار، از مےٚ واتٮ۪م نبی تاجدار۔ سبحان اللہ۔ یِنہٕ چانہِ گژھِ یہِ مجلس روشن، نبی تاجدار میانے۔ غمن منٛز بہٕ گیٖر گوٚمُت، پر ژھیوٚن پتھر بہٕ پیوٚمُت۔ تھوٚد تُل مےٚ نوتوانس، نبی تاجدار میانے۔ اکھ گوٚو علمدارے، کۄنٛزٕ حض چھے ژےٚ حوالہٕ۔ خٲرات دِتھ غریٖبن، نبی تاجدار میانے۔ یہِ سٲیِل چھُ عرضی ہٮ۪تھ، از بنٮ۪س عرضی دستخط۔ ییٚمے دربار چانے نبی تاجدار میانے، ییٚمے دربار چانے نبی تاجدار میانے۔ یہِ زُو کرے فدا بہٕ پاین نبی تاجدار میانے۔ سر کرے فدا بہٕ پاین نبی تاجدار میانے۔ حاجت روا ییٚمے دربار چانے نبی تاج۔ غم تہِ دفع ییٚمے دربار چانے نبی تاجدار میانے۔ از مریضن تہِ شفا ییٚمے دربار چانے نبی تاجدار میانے۔ فکرن تہِ رخصت ییٚمے دربار چانے نبی تاجدار میانے۔ یہِ زُو حض کرے فدا بہٕ پاین نبی تاجدار میانے۔ حاجت روا دادٮ۪ن شفا، مرضن شفا، قرضس ادا۔ حاجت روا ییٚمے دربار چانے نبی تاج۔ اتھ نٮ۪بر کٔڑِتھ سٲری ییٚمے دربار چانے، ییٚمے دربار چانے۔ پریشانین تہِ رخصت ییٚمے دربار چانے نبی تاج۔ اللهم ارحم حالنا۔ یا اللہ با، یا اللہ، وارحم عیالنا۔ خداوندا واهد أولادنا۔ یا ربا واهد أولادنا۔ یا ربا واهد أولادنا۔ خداوندا واشف أمراضنا يا شافي الأمراض۔ واشفنا يا الله بشفائك، وداونا يا الله بدوائك، واعصمنا من الوحل والأمراض والأوجاع. اللهم إنا نسألك الهدى والتقى والعفاف والغنى، فالله خير حافظا وهو أرحم الراحمين. واجب الاحترام، قابل قدر، ڈائس پر تشریف فرما علماء کرام، دوٗر و نزدیٖک پٮ۪ٹھ یِوان والیو ٹاٹھیو ٹاٹھیو عاشقو، السلام علیکم ورحمۃ اللہ تعالیٰ وبرکاتہ۔ ابتداءً کرٕ بہٕ اکھ گُزٲرِش اکھ تُہنٛدِس خدمتس منٛز۔ یعنی دُبارٕ کرٕ نہٕ بہٕ سۄ کتھ بیٚیہِ کینٛہہ۔ ابتداءً کرٕ توٚتامتھ یوٚتامتھ سٲنۍ مناظر اہل سنت قبلہ رضوی صٲب واتن، مےٚ چھُ بیٚیِس أکِس مجلس منٛز واتُن۔ مےٚ ہیٚژاو یِمن معذرت۔ بہرحال، ٹایم تہِ اوس نہٕ تیوٗت کینٛہہ تہٕ بہرحال پتہ تہِ ٲس نہٕ مےٚ کینٛہہ۔ مےٚ چھِ دعوت ییٚتہِ تہٕ بہرحال مےٚ کوٚر ذِمہٕ دارو راتھٕے فون۔ تہٕ چوٗنٛکہِ تُہۍ چھِو انتظارس امیر اعلیٰ تحریک صوت الاولیاء علامہ شیخ الحاج عبدالرشید داؤدی صاحب مدظلہ العالی، تہٕ تِم تہِ انن عنقریب تشریف انشاءاللہ۔ اور بہٕ یوٚتامتھ تُہنٛدِس خدمتس منٛز چھُس انشاءاللہ خاموشی ہُنٛدُے مظاہرٕ کرو۔ اور تہِ بوزو یہِ بہٕ تۄہہِ نِش واتناو انشاءاللہ۔ تہٕ یوٗت تُہۍ تہِ خاموش مزاج روٗزِو، انشاءاللہ تیوٗت یی مےٚ تہِ وننس وار، تیوٗت یی مےٚ تہِ وننس وار۔ یوٗت تُہۍ تہِ خاموش طبیعت روٗزِو، توٚتامَتھ یوٚتامَتھ بہٕ تۄہہِ نِش چھُس انشاءاللہ۔ امہِ پتہٕ چھَنہٕ تۄہہِ بٲن کینٛہہ۔ تہٕ چوٗنٛکہِ یِم چھِ زٕ چیٖز۔ کٔژ چیٖز؟ دۄن چیٖزن ہُنٛد چھُ تۄہہِ خیال تھاوُن۔ اکھ چھِ سۄ بٲرِش وسان، یۄس آسمان چھِ وسان۔ ہاں؟ آسمان چھِ وسان۔ آسمان یۄس بٲرِش چھِ وسان، تمہِ بٲرِشہِ سۭتۍ چھِ زٔمیٖنس سبزار تہِ یِوان۔ چھُنہ؟ توجہ یُکنُے۔ اور بیٚیہِ ییٚمہِ ساتہٕ سۄ بٲرِش چھِ وسان، سۄ چھِ تتھ جایہِ قرار کران، یتھ جایہِ نرمی آسہِ۔ تتھ جایہِ چھنہٕ بٲرِش رُکان کینٛہہ، ییٚتھن ترکجیر آسہِ۔ یعنی پہاڑٕچ کٔنۍ وٕچھہون، اتتھن دَرِ نہٕ آبہٕ قطرٕ کینٛہہ۔ ییٚتھن کٔنۍ چھِ آسان، تتھن چھُنہٕ آب شرٛپان کینٛہہ۔ ٹھیٖک؟ یہِ کُن چھُوا سٲری؟ وۄنۍ وٕچھِو تُہۍ مےٚ کُن۔ مےٚ چھُ مۄختصر ٹایم، مۄختصر ٹایم، یُتھ بہٕ بیٚیِس مجلِس منٛز واتہٕ۔ اور یہِ آب ییٚتھن رُکان چھُ، اتتھن چھُ انسانس فٲیدٕ میلان۔ چھُنہ؟ نتہٕ چھُ آب سٲرسٕے پٮ۪وان۔ آب رُکہِ نہٕ کنہِ پٮ۪ٹھ کینٛہہ، آب رُکہِ نہٕ پہاڑس پٮ۪ٹھ۔ یہِ علم تہِ چھُ مثلِ روٗد۔ چلو ٹھیٖک۔ یہِ علم تہِ چھُ مثلِ روٗد، مثلِ روٗد۔ مگر اَمِکۍ قطرٕ چھِنہٕ پٮ۪وان تَتھ جایہِ کینٛہہ، ییٚتھٮ۪ن سخت آسہِ۔ تُہۍ چھِوا مےٚ کُن؟ یعنی یِم قطرٕ چھِنہٕ تَتھٮ۪ن ٹھہران کینٛہہ، ییٚتھٮ۪ن سخت آسہِ۔ ہاں؟ وۄنۍ دِیِو تُہۍ مے وَننہٕ۔ یِم قطرٕ چھِنہٕ تَتھٮ۪ن جذب گژھان کینٛہہ، ییٚتھٮ۪ن کٔنۍ آسہِ۔ تَلہٕ ژھۄپہٕ کرناوکھ یِم۔ بیٚیہِ ہسا گوٚبُر پتھر۔ تہٕ چوٗنٛکہِ یہِ چھُنہٕ عام قطرٕ کینٛہہ، یہِ کُن چھُوا؟ یہِ چھُنہٕ عام قطرٕ کینٛہہ، یہِ چھُنہٕ اَمہِ آسمان چہِ رُدُک قطرٕ کینٛہہ، بلکہِ یہِ چھُ معرفتُک قطرٕ۔ معرفت۔ اوے چھِ کینٛہہ تِم آسان یِمن نہٕ اَمیُک قطرٕ چھُ جذب گژھان کینٛہہ۔ مثال، یعنی ییٚتہِ ساسن منٛز چھِ رٹنہٕ یِوان، تتہِ چھُ یہِ قطرٕ کُنہِ جایہِ قرار کران، ییٚتھٮ۪ن نرم آسہِ۔ نرم۔ مگر ییٚلہِ یہِ نرم جاے چھُ یہِ قطرٕ پٮ۪وان، اتٮ۪ن چھُ سبزار کھسان۔ یہِ کُن چھُوا؟ اتٮ۪ن چھُ سبزار کھسان۔ اتھ چھُ ناوٕے مثلِ روٗد۔ یہِ چھُ مثلِ روٗد۔ مگر یہِ قطرٕ چھُنہٕ ہر کٲنٛسہِ نصیٖبس آسان کینٛہہ۔ وٕچھِو وۄنۍ، الحمدللہ، یِم چھِ اَسہِ خۄدایَن رٕتۍ کٔرمٕتۍ تہٕ بہرحال یِم چھِ میٲنِس تٲیٖد کران۔ تہٕ چوٗنٛکہِ دراصل چھُ وٕچھُن گۄڈٕ، یہِ چھا نرم دِل کِنہٕ سخت دِل؟ سخت دِل۔ یُس نرم دِل اوس، سُہ اوس خۄداے سٕنٛدٮ۪ن ٹاٹھٮ۪ن۔ یُس نرم دِل اوس، سُہ اوس بُزرگانِ دیٖن۔ یُس نرم دِل اوس، نرم دِل، صاف دِل۔ نرم دِل، صاف دِل، پاک دِل۔ ییٚتٮ۪ن چھِ کینٛہہ تِم تہِ، الحمدللہ، یِم چھِ میانہِ کلٕکۍ تاج، بہٕ چھُس یِمن ریسپیکٹ کران۔ یِم چھِ پنُن سورُے آوریر ترٲیِتھ آمٕتۍ آز، یِم چھِ ریشہِ سفید۔ ریشہِ سفید سُنٛد مجلس منٛز یُن چھُنہٕ سہل کینٛہہ۔ خٲر، اتھ پٮ۪ٹھ آسہِ کُنہِ ساتہٕ موقعہٕ، ریشہِ سفید۔ تہٕ چوٗنٛکہِ نرم دِل، صاف دِل، پاک دِل، ییٚتٮ۪ن یہِ نرمی آسہِ، اتٮ۪ن چھُ یہِ قطرٕ پانے وسان۔ یہِ قطرٕ چھُ قرار کران۔ ییٚلہِ یہِ قطرٕ اتٮ۪ن قرار چھُ کران، أمِس چھُ لذت میلان۔ اتھ قطرس چھُ میچھر، اتھ قطرس چھُ مزٕ، اتھ قطرس چھُ لذت۔ مگر یہِ چھُنہٕ ہُہ قطرٕ کینٛہہ، یہِ چھُ معرفت الہیُک قطرٕ۔ اوے ییٚتھٮ۪ن یہِ قطرٕ آسہِ، تٔتھۍ بانس منٛز آسہِ نبی سٕنٛدِ محبتُک قطرٕ تہِ۔ تُہۍ روٗزِو خاموش مزاج، بس۔ بہٕ چھُس توٚتُے تامَتھ، یوٚتامَتھ قبلہ رضوی صٲب واتن، بس۔ تِم واتن یوٚتتھن، بہٕ گژھٕ پانے رۄخصت۔ بس۔ ژھوٚٹ تہٕ موٚٹ۔ مگر یوٗت تُہۍ خاموش روٗزِو، تیوٗت یی مےٚ وننس وار۔ چلو، شُکریہ۔ یہِ چھُ طالع از طرفِ اللہ، ییٚمِس دی سُہ تہٕ تٔمِس نی نہٕ کانٛہہ۔ تہٕ چوٗنٛکہِ أتھۍ بانس منٛز چھُ یہِ معرفت الہیُک قطرٕ تہِ۔ اتھ چھِ لذت تہِ تِژھٕے، اتھ چھُ میچھر تہِ تیُتھُے، اتھ چھُ مزٕ تہِ تیُتھُے۔ أتھۍ منٛز چھُ نبی سٕنٛدِ محبتُک قطرٕ تہِ۔ یُتھ مزٕ نبی صٲبنِس محبتس چھُنہٕ، تیُتھ چھُنہٕ کُنہِ۔ کیازِ ییٚمِس سُہ قطرٕ چھُ اتھ منٛز پٮ۪وان، سُہ چھُنہٕ بیٚیہِ کُنہِ چیٖزس عاشق گژھان کینٛہہ، بہٕ وٕچھٕ ہا باقیس منٛز۔ سُہ چھُنہٕ باقٕے چیٖزس پتہٕ عاشق گژھان کینٛہہ، بہٕ وٕچھٕ ہا ہۄتھ منٛز۔ تٔمِس چھُ اکدم اتھ منٛز آسان نبی سٕنٛدِ محبتُک قطرٕ۔ مگر گۄڈٕ چھِ زٔمیٖن وٕچھِنۍ، زٔمیٖن چھا نرم کِنہٕ یہِ چھِ ترٛکڑ۔ اوے ووٚن صدیق اکبرن رضی اللہ، اتہِ اوس سُے قطرے، اتہِ اوس مزٕ تیُتھُے، اَتہِ اوس میچھر تیُتھُے، اَتہِ ٲس لذت تِژھٕے۔ دوٚپُن، کِہیٖنۍ نہ حظ کر، کِہیٖنۍ کر نہٕ، کِہیٖنۍ کر نہٕ۔ یہِ چھُنہٕ سہل کتھ۔ عامس کیٛاہ ترِ یہِ فِکرِ؟ عام چھُ مزٕ ژھانڈان۔ ہاں؟ دوٚپُن، کِہیٖنۍ نہ حظ کر، بس وٕچھ چٲنِس رویس۔ کِہیٖنۍ کر، ٹوٹل کر نہٕ کِہیٖنۍ۔ مےٚ چھُنہٕ باقٕے کِہیٖنۍ ضروٗرت۔ کیٛازِ اَمیُک مزٕ چھُم یتھ، مےٚ چھُ پتہ یتھ منٛز کُس قطرٕ چھُ۔ تہٕ چوٗنٛکہِ گۄڈٕ بناوو جاے نرم، ییٚتھٮ۪ن یہِ معرفتُک قطرٕ شرٛپہِ۔ اور چوٗنٛکہِ أڑۍ چھِ تِم تہِ پھیران تہِ، تھوران تہِ، کھٮ۪وان تہِ، چٮ۪وان تہِ، وۄتھان تہِ، بیٚہوان تہِ، ٹٕکان تہِ، کار تہِ، سورُے۔ مگر ییٚتھٮ۪ن چھُ علماء، یِم کَرن ضروٗر پتہٕ میٲنِس اصلاح۔ بنہٕ چھُ بشر۔ اکھ کتھ وَنہٕ ضروٗر۔ پایہِ بٔڑِس حبیب صلی اللہ علیہ وسلم ہُنٛد کلام چھُ، إن الذي ليس في جوفه شيء من القرآن۔ عٲلمن ہٕنٛدِس سایس تل چھُس، عام جایہِ چھُس نہٕ کینٛہہ۔ سمجھدار سمجھن۔ إن الذي ليس في جوفه شيء من القرآن۔ یتھ عمرِ منٛز، یتھ وٲنٛسہِ منٛز، یِمن پننٮ۪ن کرٛیٚہن مازن، یِم میٲنۍ جگر چھِ، میٲنۍ جگر، تِم چھِ میٲنۍ جوان۔ یِمن جوانن کر ادبن اکھ گُزٲرِش، یتھ مجلسہِ منٛز ییٖتۍ زٕ چھِو، تِم زٕ دِیِو تھوڑا دھیان۔ یہِ تھٲے رژھ کھنٛڈ، تتھ چھُے خۄدا گواہ، خۄدا گواہ چھُ۔ رژھ کھنٛڈ دیٖزٮ۪م دھیان، دٔپزٮ۪م، مےٚ دیُت خۄدایَن سورُے۔ ہنا دیٖزِ دھیان، دٔپزِ، مےٚ دیُت خۄدایَن سورُے۔ تندرستی تہِ دِژنم، جوٲنی تہِ دِژنم، ہاں، مال تہِ دیُتنم، دولت تہِ دیُتنم۔ یہِ کینٛژھا اوسُم ضروٗرت تہِ دیُتنم، مگر وۄنۍ وٕچھ ژٕ، یُس اکھ چیٖز، یہِ چھا ژےٚ نِش کِنہٕ نہٕ؟ ليس في جوفه شيء من القرآن۔ ژٕ وٕچھ، ژےٚ پننہِ حیٲتی منٛز یتھ دِلس منٛز قرآن تھوٚمُت، ژٕ وٕچھ یتھ منٛز چھا؟ ژٕ سمجھ۔ اگر چٲنِس یتھ دِلس منٛز سورہ یاسین چھُ، تیٚلہِ چھُے میانہِ طرفہٕ مُبارک۔ تیٚلہِ چھُکھ مُبارکُک مُستحق۔ اگر چٲنِس دِلس منٛز واقعی سورہ الرحمانن جاے رٔٹمٕژ چھِ، تیٚلہِ چھُکھ جوانا مُبارکُک مُستحق۔ اگر جوٲنی منٛز چٲنِس دِلس منٛز سورہ مزملن جاے چھِ رٔٹمٕژ، تیٚلہِ چھُے میانہِ طرفہٕ مُبارک۔ اگر قرآنُک حصہٕ چٲنِس دِلس منٛز چھُ، أمۍ چھے جاے رٔٹمٕژ چٲنِس دِلس منٛز، تیٚلہِ چھُکھ با خۄدا حق تھاوان بہٕ کرہے ڈیکس میوٗٹھ۔ لیکن اگر نہٕ پننہِ حیٲتی منٛز قرآنُک حصہٕ تھووُتھ یتھ دِلس منٛز، اگر نہٕ پننہِ زندگی منٛز یتھ دِلس منٛز قرآنُک حصہٕ بسووُتھ، تیٚلہِ بوز، رحمتُک نبی فرماوان، تیٚلہِ گٔنڈزٮ۪م نہٕ مُجرایہِ کینٛہہ، دٔپزِ شوٹھس چھیی نہٕ جاے۔ یہِ چھُس یِمن پننٮ۪ن جوانن ونان، اگر یہِ دِل تھوٚوُتھ جوٲنی منٛز خٲلۍ، اتھ تھوٚوُتھ وۄپرن ہُنٛد محبت، وۄپرن ہٕنٛز ماے شوٗبہِ نہٕ دِلس منٛز کینٛہہ، اتھ منٛز شوٗبہِ نبی سٕنٛدِس محبتس جاے۔ مالُک تہٕ دولتُک محبت شوٗبہِ نہٕ یتھ دِلس منٛز کینٛہہ، اتھ منٛز شوٗبہِ نبی سٕنٛدِس محبتس جاے۔ اگر واقعی ژےٚ نِش دِل چھُ، اگر واقعی ژےٚ نِش یہِ جاے چھِ، مگر یہِ جاے چھَنہٕ شوٗبان خٲلی کینٛہہ۔ جاے مہٕ تھاوُن خٲلی کینٛہہ، جاے چھِ شوٗبان کُنہِ نتہٕ کُنہِ چیٖزٕ سۭتۍ۔ یہِ کُن میٲنۍ کرٛیٚہن ماز، یہِ کُن، یہِ کُن۔ جاے چھَنہٕ شوٗبان خٲلی کینٛہہ، جاے چھِ شوٗبان کُنہِ نتہٕ کُنہِ چیٖزٕ سۭتۍ۔ چیٖزٕ سۭتی چھِ جاے سجان، مگر یہِ دِل چھُنہٕ مالہٕ کہِ محبت سۭتۍ سجان کینٛہہ، یہِ دِل چھُنہٕ دولت کہِ محبت سۭتۍ سجان کینٛہہ، یہِ دِل چھُنہٕ دُنیا کہِ محبت سۭتۍ سجان کینٛہہ، یہِ چھُنہٕ غٲرن ہٕنٛدِ محبت سۭتۍ سجان یہِ دِل کینٛہہ۔ لیکن واقعی اگر یہِ سجاوُن چھُے، تیٚلہِ بوز یتھ کانفرنسہِ منٛز آز، یتھ ذمہٕ دار سٹیجس پٮ۪ٹھ، واللہ، یہِ چھُے بس اکے چیٖزٕ سۭتۍ شوٗبان۔ اتھ منٛز تھاو 18,000 عالمن ہٕنٛدِس تاجدار سُنٛد محبت۔ کیازِ تِژھ لذت چھے نہٕ کُنے، یُس نبی سٕنٛدِس محبتس لذت چھے۔ تیُتھ میچھر چھُے نہٕ کُنے، یُس نبی سٕنٛدِس محبتس میچھر چھُے۔ تیُتھ مزٕ چھُے نہٕ کُنے، یُس نبی سٕنٛدِس محبتس مزٕ چھُے۔ لیکن اگر وۄنۍ یہِ دِل روٗدُے قرآنِ پاک نِش خٲلۍ، قرآن بسووُتھ نہٕ یتھ دِلس منٛز کینٛہہ، تیٚلہِ فرماوان تاجدار، کالبیت الخراب۔ تُہۍ چھِوا مےٚ کُن؟ تَلہٕ حظ، کُس کُس مےٚ کُن؟ نہ، أڑۍ شۄنٛگۍ۔ ہہ؟ ؤنِو وۄنۍ، یِم شۄنٛگۍ، تِم کیٛاہ قطرٕ رَٹن؟ ہہ؟ جمہٕ گوٚٹھا؟ ہہ؟ کالبیت الخراب۔ تیٚلہِ دپ پروردگار عالمین سٕنٛدِ بارگاہہِ منٛز کر ودٕ ود۔ دپُس، پروردگارا، سورُے دیُتتھم۔ حسان بوٗزیو۔ تیٚلہِ ؤنۍزٮ۪س، دٔپۍزٮ۪س، رۄبا، سورُے دیُتتھم، مگر اکھ جاے گٔیم خراب۔ کالبیت الخراب۔ اگر یہِ قرآن نِش خٲلۍ اوسُے، تیٚلہِ چھے یہِ جاے تِژھٕے۔ تتھ جایہِ کُن تراو تیٚلہِ نظر، یتھ جایہِ دارِ تہِ نٮ۪بر درامژٕ تہٕ دروازٕ۔ تیٚلہِ تراو میانہِ جوانا تتھ جایہِ کُن نظر، یۄس جایہِ سۄسرے تہٕ دۄڈے۔ تیٚلہِ تراو تٔتھۍ جایہِ کُن نظر، یۄس جایہِ پایہِ پایہِ پیٚیہِ۔ تیٚلہِ ووٚنُے تاجدارن، یہِ دِل چھُ تیٚلہِ تیُتھُے، ییٚلہِ نہٕ پننہِ جوٲنی منٛز یتھ دِلس منٛز سورہ یاسینس جاے دِژٕتھ۔ تیٚلہِ چھُ یہِ پیوٚمُت گرا تیُتھُے۔ اگر نہٕ یتھ دِلس منٛز قرآن کِس حصس جاے دِژٕتھ، اوے چھُ یہِ علم، یہِ چھُ مثلِ روٗد۔ مگر وۄنۍ چھِ کینٛہہ تِم تہِ آسان بدنصیٖب، یِمن یورٕ یہِ قطرٕ دِوان، مگر یہِ قطرٕ چھُ تتٮ۪ن رُکان کینٛہہ، یہِ چھُ سیوٚدُے ڈایریکٹ وسان، یہِ چھُ روزان کٔنۍ بیٚیہِ خۄشٕک۔ یہِ چھُ روزان کٔنۍ بیٚیہِ خۄشٕک۔ مےٚ کُن چھُوا؟ یہِ چھُ روزان بیٚیہِ خۄشٕک۔ وۄنۍ بوز کِتھ پٲٹھۍ فرماوان جناب نبی اکرم صلی اللہ تعالیٰ علیہ وسلم، فرماوان، لا تکثروا الکلام بغیر ذکر اللہ۔ یِم زٕ مےٚ کُن چھِ، تِمن مُبارک۔ فرمووُکھ، لا تکثر الکلام بغیر ذکر اللہ۔ تاجدار فرماوان، مہ بن عٲدی زیادٕ کلامن ہُنٛد۔ ہُشارے چھِوا؟ وۄنۍ چھُ تۄہہِ توٚتامَتھ لٲزمَن ٹھٔہرُن۔ وۄنۍ اوٚنوُس بہٕ۔ وۄنۍ ما شوٗبہِ یِتھ پٲٹھۍ تہِ نیرُن، یوٚتامَتھ حضرت واتن؟ اتٮ۪ن چھُ نیٚبرٕ کنہِ کٔمِس تام ٹاٹا موبایل تہٕ سُہ تھٲوِ تتھ سایڈس۔ تُہۍ چھِوا مےٚ کُن سٲری؟ مےٚ چھُ اصلی کتھِ کُن یُن۔ یۄس مےٚ کتھ ونٕنۍ چھِ، سۄے چھِ مےٚ أنمٕژ کتھ۔ انشاءاللہ سۄ باوٕ بہٕ تۄہہِ نِش، کھٔٹِتھ تھاوٕ نہٕ کِہیٖنۍ۔ فرمووُکھ، لا تکثر الکلام بغیر ذکر اللہ۔ سہل۔ حضرت فرموو، زیادٕ مہٕ بٔنِوٕے عٲدی کلام کرنٕکۍ۔ زیادٕ کلامن ہٕنٛدۍ عٲدی مہٕ بٔنِوٕے۔ مےٚ کُن چھُوا؟ وۄنۍ کوتاہ سہل چھُ۔ حضور فرماوان، زیادٕ مہٕ کٔرِو کتھے۔ کیٛاہ؟ تَلہٕ حض مےٚ ؤنِو۔ توتہِ وَن بَڑِ۔ زیادٕ مہٕ کٔرِو۔ مےٚ دوٚپ، مےٚ زُو ووٚنمَے میانہِ تاجدار، ژٕ چھُکھ گۄڈَے دَپان زیادٕ مہٕ کٔرِوٕے کلام۔ تیٚلہِ چھا کَرٕنۍ ہمیشہِ ژھۄپَے؟ صُبحن تہِ ژھۄپَے، شامن تہِ ژھۄپَے، ہر وقتہٕ ژھۄپَے، ہر ساتہٕ ژھۄپَے۔ تیٚلہِ کیٛاہ کرو؟ مگر تاجدار دَپان، أکِس کلامس کٔرمَے نہٕ بٲن کینٛہہ۔ بٲن چھے کلامک، مگر اکھ کلام چھُ یلہٕ۔ تُہۍ چھِوا مولوی صٲب بوزان؟ اکھ کلام چھُ یلہٕ، سُہ کلام یوٗت خۄش گژھی تیوٗت کر۔ یتھ مجلس منٛز بیہون والو تمے کلامُک بن عٲدی۔ یوٗت خۄش گژھی تنہٲیی منٛز یڈٕ بٔرِتھ ییٚلہِ کرکھ تہٕ کر، واللہ تتھ کلامس چھُے نہٕ حرجہِ کِہیٖنۍ۔ خلوتس منٛز آسٮ۪کھ سُہ کلام کر، جماعتس منٛز آسٮ۪کھ سُہ کلام کر۔ میانہِ جوانا، تمے کلامُک بن عٲدی، تمے کلامُک بن عٲدی، کیازِ تتھ کلامس چھُے میچھر تہِ، تتھ کلامس چھے لذت، تتھ کلامس چھُے مزٕ تہِ۔ مےٚ دوٚپ، مےٚ زُو ووٚنمَے میانہِ تاجدار، سُہ کُس کلام؟ فرمووُکھ، بغیر ذکر اللہ۔ باقٕے گٔے سٲرٕے ژھۄپہٕ، مگر اکھ کلامہ تھوٚومَے یَلہٕ۔ اگر وۄنۍ خۄش گژھی، کثرت کٔرزِ، لا الہ الا اللہ پٔرزِ یَڈ بٔرِتھ۔ ہُشار چھِو نہٕ کینٛہہ۔ اللہ، اللہ۔ یوٗت خۄش گژھی خلوتس منٛز سبحان اللہ پٔرزِ یَڈ بٔرِتھ۔ یوٗت خۄش گژھی تیوٗت پٔرزِ الحمدللہ۔ یوٗت خۄش گژھی تیوٗت پٔرزِ اللہ اکبر۔ یوٗت خۄش گژھی تیوٗت پٔرزِ بسم اللہ الرحمن الرحیم۔ اللہ تعالیٰ سٕنٛدِ ذِکرے ہوت چھے نہٕ بٲن۔ سُہ ہن کر یَڈ بٔرِتھ۔ یوٗت خۄش گژھی تیوٗت کر۔ تُہۍ چھِوا ہُشارٕے؟ مےٚ کُن چھِوا؟ تَلہٕ حض بہٕ وٕچھِ ہا، یِتھَے کَرٕ ہا بہٕ اِمتِحان، یہِ کُس کُس چھُ مےٚ کُن۔ اَڑیو ترٛٲو نِندٕر، تِم زِین وضوٗ بَنٲیِتھ۔ بغیر ذکر اللہ، اللہ تعالیٰ سٕنٛزِ ذِکرِ ورٲے کٔرزِ نہٕ کٕہٕنۍ کلام۔ کیازِ؟ اَمی سۭتۍ چھُ کینٛہہ تامَتھ نۄقصان واتان۔ فإن كثرة الكلام بغير ذكر الله قسوة للقلب۔ فرمووُکھ، اَمے کتھِ سۭتۍ چھُ کتھ کرن وٲلِس دِل گژھان سخت۔ دِل گژھان، ؤنِو، دِل گژھان، بڑِ وَن، دِل گژھان۔ ییٚلہِ سخت دِل گوٚو، یہِ قطرٕ چھُنہٕ پتہٕ اَتھٮ۪ن روزان کینٛہہ۔ یہِ قطرٕ چھُنہٕ اَتھٮ۪ن ٹھہرنٕے۔ یہِ چھُنہٕ اَتھٮ۪ن ٹھہرنٕے۔ عٲقل یِم آسن، تِم دِن میانہِ کتھِ داد۔ ہاں؟ یُس یہِ قطرٕ چھُکھ ژٕ رٹان، یہِ چھُنہٕ اتھٮ۪ن وۄنۍ قرار کران کینٛہہ۔ قسوة للقلب۔ اَمے سۭتۍ چھُ گژھان دِل زیادٕ سخت۔ وۄنۍ چھِ اوراد۔ مےٚ کُن چھُوا؟ وۄنۍ چھِ، بڑِ وَن، بڑِ وَن۔ وۄنۍ چھِ، وۄنۍ ییٚلہِ أتھۍ اوراد ژٕ وۄنۍ ورد کرکھ، لا الہ الا اللہ ملک الجبار۔ یہِ ما چھُ بنٛد؟ یہِ چھا پرُن کِنہٕ نہٕ؟ ؤنِو سٲری۔ یہِ چھا خۄداے سٕنٛزٕے ذِکِر کِنہٕ نہٕ؟ ؤنِو سٲری۔ وۄنۍ ییٚلہِ ژٕ پرکھ، یا اللہ یا رحمان یا رحیم، یہِ چھا رۄب سٕنٛزٕے ذِکِر کِنہٕ نہٕ؟ ؤنِو سٲری۔ یہِ چھا رۄب سٕنٛزٕے ذِکِر کِنہٕ نہٕ؟ مگر ییٚمِس بِچارس ذِکِر گٔے مٔشِتھ، دُنیا روٗدُس یاد۔ ییٚمِس بِچارس قرآن گوٚو مٔشِتھ، دُنیا روٗدُس یاد۔ ییٚمِس بِچارس، مےٚ کُن چھُوا؟ ییٚمِس نہ جانے کٕمن کٕمن ہٕنٛز ذِکِر روٗز یاد، مگر دۄہہِ صُبحٕچ ذِکِر گٔیَس مٔشِتھ۔ نبی صٲبُن درود گوس مٔشِتھ۔ مےٚ کُن چھُوا؟ نبی صٲبُن درود گوس مٔشِتھ، وظٲیِف گٔیَس مٔشِتھ، تِلاوت گٔیَس مٔشِتھ۔ أمِس کیٛاہ درٛاو وۄنۍ ریٖزن؟ حضوٗرو فرمو، ہاں؟ فرمو، قسوة للقلب۔ یِتھسٕے اِنسانس چھُ گژھان دِل سخت۔ کیٛاہ گژھان؟ بہٕ بوزا بڑِ؟ زٕ وَندَے؟ أمِس بِچارس چھُ گژھان دِل سخت، مگر ییٚمِس سخت دِل گوٚو، یتھ مجلس منٛز چھُس بہٕ پوٗرٕ ونان، واللہ، ییٚمِس بِچارس دِل سخت گوٚو، سخت دِلس ووٚن رحمتٕکۍ نبیَن، یُس سخت دِل بنیو، یُس سخت دِل بنیو، یُس سخت دِل بنیو، ہاے خدایا، تِم سونٛچن یِم سخت دِل گٔے۔ تاجدار فرماوان، وأبعد الناس من اللہ۔ مےٚ چھا یُتُے ٹایم؟ وأبعد الناس من اللہ۔ تاجدار فرماوان، یُس سخت دِل بنیو، سُے دوٗریو خدایس نِش۔ اتھ کڑ نٮ۪بر، اتھ کڑ نٮ۪بر۔ اگر تِمو منٛز چھُکھ، تیٚلہِ چھُے نہٕ ودنہٕ ورٲے چارے۔ یہِ صبح پٮ۪ٹھ بوٗزُتھ، تیٚلہِ ؤنۍزٮ۪م با خۄدا، کُس قطرٕ گوٚوُے ہتٮ۪ن ہضم؟ یہِ ؤنۍزٮ۪م کمہِ قطرن رٔٹٕے یتھن جاے؟ تاجدار فرماوان، یُس سخت دِل بنیو، جوانو ہوش تھٲیزیو واللہ، یُس سخت دِل بنیو۔ تاجدار فرماوان، وأبعد الناس من اللہ۔ یہِ چھُ بوٚڑ بدنصیٖب، کیازِ یہِ دوٗریو حیٲتی منٛزٕے خۄدایس نِش۔ یہِ دوٗریو خۄدایس نِش حیٲتی منٛزٕے۔ یہِ کوتاہ دوٗریو، اتھ چھُ پریکٹیکل برونٛٹھ کنہِ۔ مےٚ کُن چھُوا؟ مےٚ کُن چھُوا؟ زن گٔیوٕ احرام گٔنڈِتھ خانہ کعبس طوافس۔ زن چھُ تِمنٕے بختہٕ بڑٮ۪ن منٛز، زن چھُ وٕنکٮ۪س روضہ رسولس تھلہِ تھلہِ وٕچھان۔ یہِ نے وٕچھِو۔ وۄنۍ وٕچھ پانے، یُس یہِ دوٗریو خۄدایس نِش۔ وٕچھ پریکٹیکل۔ وۄنۍ کتہِ تری ژےٚ فِکرِ یہِ دوٗریو خۄدایس نِش؟ وۄنۍ وٕچھ، وۄنۍ وٕچھ، ہاں؟ پتہٕ تھٲیزِ پننِس پانس دیٖزِ تھوڑا بہت سام، ہاں؟ أمِس چھِ پانٛژن وقتن بانگ تہِ گژھان، مگر دروازٕ نہٕ مٕژراونٕے۔ ہاں؟ یہِ چھا پوٚز؟ ؤنِو سٲری۔ أمِس چھُ پانٛژن وقتن اذان تہِ گژھان، مگر وضوٗ نہٕ کُنہِ۔ وأبعد الناس۔ تتہِ چھِ تِمے ژور پانٛژھ نظرِ گژھان۔ بہٕ چھَس دَپان، ژٕ چھُکھ نا مُسلمان؟ ژےٚ چھُے نا ناو محمد امیٖن؟ ژٕ کیٛازِ دوٗریوکھ أمہِ نِش؟ یہِ کر ژٕ سرٕ ییٚتے۔ دپ، پانٛژن وقتن دوٗریوس بہٕ خۄداے سٕنٛدِ گرٕ نِش۔ اور پتہٕ وَن پننِس پانس، مےٚ ہیوٗ بدنصیٖب کُس چھُ یُس ییٚتے دوٗریو؟ یہِ دُکان یَلہٕ ترٛاوُن چھُے ژےٚ یاد؟ ہاں؟ اَتھ باغس دوا کرُن چھُے ژےٚ یاد؟ ہاں؟ ہاں؟ مےٚ کُن چھُوا؟ تُہۍ چھُوا سمجھان؟ دُعا کوٚر مےٚ، توٚتام مہٕ سٲنِو لحدِ منٛز، گۄڈٕ ہٲونِو خانہ کعبہٕ۔ یہِ کُن نے وٕچھِو، اَندے لول، یَندِ لول آمٕتۍ چھِو آز۔ دفتر 10 بجے گژھُن، سُہ روٗدُے یاد؟ ہاں؟ زٔمیٖنَس راوُٹھ ہیٚنۍ، سۄ روٗزٕے یاد؟ دُنیہٕچ کامہِ، یہِ روٗزٕے یاد؟ مگر یہِ چھا أمِس کم کینٛہہ، یہِ کوتاہ دوٗرٮ۪ر لوٚگ أمِس؟ تُہۍ نے چھِو مےٚ کُن کینٛہہ۔ یہِ کوتاہ دوٗرٮ۪ر لوٚگ أمِس؟ وَأَبْعَدُ النَّاسِ مِنَ اللَّهِ۔ یہِ چھا کم کینٛہہ أمِس دوٗرٮ۪ر؟ أمِس چھُ گرِ طاقچس پٮ۪ٹھ قرآن، مگر یہِ چھُنہٕ تلاوت کرنہٕ خٲطرٕ تیار۔ أمِس چھُ گرس منٛزٕے قرآن، مگر یہِ چھُنہٕ صُبحٲے صُبحٲے سورہ یاسین پرنہٕ خٲطرٕ تیار۔ أمِس چھُ گرس منٛزٕے قرآن، میٲنِس جوانس، یہِ چھُنہٕ خۄفتن وِزِ سورہ ملک پرنہٕ خٲطرٕ تیار۔ یہِ چھا کم کینٛہہ أمِس دوٗرٮ۪ر؟ تُہۍ چھِوا مےٚ کُن؟ یہِ کُن، یہِ کُن، اُکُن نہٕ، اُکُن نہٕ، یہِ کُن، یہِ کُن گوٚبُر۔ یہِ چھا أمِس کم کینٛہہ دوٗرٮ۪ر؟ ہاں؟ یہِ چھا کم کینٛہہ دوٗرٮ۪ر أمِس؟ أمِس دِژ شاہِ ہمدانن 1400 ؤلین ہُنٛد تحفہٕ۔ واے بدنصیٖب چھُ، بدقسمت چھُ، أمِس گوٚو یِہوٚے 1400 ؤلین ہُنٛد تحفے مٔشِتھ۔ أمِس گوٚو بِچارس یِہوٚے مٔشِتھ۔ مےٚ کُن چھُوا؟ مےٚ کُن چھُوا؟ پوٚز وَن، أمِس کیٛاہ کیٛاہ گوٚو نہٕ مٔشِتھ؟ تَلہٕ سا لولن وَن، أمِس کیٛاہ کیٛاہ گوٚو نہٕ مٔشِتھ؟ یہِ چھا کم کینٛہہ أمِس دوٗرٮ۪ر؟ یہِ چھا کم کینٛہہ أمِس دوٗرٮ۪ر؟ أمِس گوٚو دۄہس 50 لٹہِ دروٗد پرُن مٔشِتھ۔ یہِ چھا کم کینٛہہ أمِس؟ یہِ چھا کم کینٛہہ أمِس، ییٚمِس نبی مٔشِتھ گژھِ؟ تَلہ ؤنِو۔ تہٕ پوٚز ؤنۍزیو۔ لولہٕ والیو، پنُن کلہٕ تھاو ہیوٚر کُن، مےٚ سۭتۍ کر سیوٚد پٲٹھۍ روبرو کتھ۔ یہِ چھا کم کینٛہہ أمِس، ییٚمِس خۄدایَن جوٲنی تہِ دِژ، ییٚمِس خۄدایَن صحت تہِ دیُت، ییٚمِس خۄدایَن أچھَن گاش تہِ دیُت، ییٚمِس خۄدایَن پکُن تہِ دیُت، ییٚمِس خۄدایَن اَتھٕ تہِ دِتۍ، ییٚمِس خۄدایَن زبان تہِ دِژ، ییٚمِس خۄدایَن سورُے دیُت، أمِسٕے گوٚوا دۄہَس 50 لٹہِ نبیَس دروٗد پرُن مٔشِتھ؟ تَلہٕ سا وَن۔ نہ، کتھ کٔرِو۔